السلام علیکم دوستو، امید ہے کہ آپ سب دوست خیر و عافیت سے ہوں گے۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس دُکھ برا واقعس متعلق کتھ کرن وٲلۍ، یُس زن سپدیو ڈسٹرکٹ گاندربلس منٛز أکِس لڑکس سۭتۍ۔ یعنی أمۍ کوٚر راتھ ایڈمِشن، ژیٖرۍ کیٛاہ سپدیو أمِس سۭتۍ واقعہ۔ ویڈیو سٹارٹ گژھنہٕ برونٛٹھ چھُو تۄہہِ گُزٲرِش، ویڈیو ٲسۍزیو اینڈس تام وٕچھان، کیازِ کہِ اَمہِ سۭتۍ چھِ دوستو پوٗرٕ انفارمیشن لگان پاے۔ چلو دوستو، أسۍ کرو یہِ ویڈیو سٹارٹ۔ دوستو، تُہۍ چھِو وٕچھان یہِ لڑکہٕ سکریٖن پٮ۪ٹھ، ییٚمہِ سُنٛد فوٹو۔ وننہٕ چھِ یِوان، أمِس اوس ناو فیضان فردوس۔ راتھ چھُ أمۍ کوٚرمُت 11تھُک ایڈمِشن، یعنی أمۍ چھُ اوسمُت 10تھ کالِفاے کوٚرمُت۔ راتھ چھُ أمۍ کوٚرمُت 11تھُک ایڈمِشن۔ وننہٕ چھِ یِوان، پتہٕ چھُ یہِ ژیٖرۍ آمُت گرٕ۔ یُتھُے یہِ ژیٖرۍ چھُ آمُت گرٕ تہٕ أمِس چھُن کوٚرمُت کلس دود۔ کلس یُتھُے أمِس دود چھُن کوٚرمُت، پتہٕ چھُ یہِ گُزریومُت یار اتی۔ خدا کرے جنت الفردوس عطا، اللہ اس کو اعلیٰ مقام جنت میں عطا کرے۔ یعنی دوستو، یہِ اوس وُنہِ واریاہ لۄکُٹ۔ أمۍ چھُ اوسمُت اَمی دۄہ کوٚرمُت دۄہلہِ ایڈمِشن 11تھُک تہٕ ژیٖرۍ گُزریو۔ یعنی تقریباً آسہِ أمۍ سٕنٛز عمر 16 یا 17۔ أمِس چھُ اوسمُت ناو فیضان فردوس۔ خدا کرِ أمِس جنت الفردوس عطا۔ باقی دوستو، پننِس پانس ٲسۍزیو کران حفاظت، بیٚیہِ موت چھِنہٕ کٲنٛسے بخشان، چاہے وہ چھوٹا کیوں نہ ہو یا بڑا کیوں نہ ہو، موت کا مزہ ہر ایک کو چکھنا ہے۔ اب دوستو، ہمیں تیار رہنا ہے، قبر کے لیے ہمیں تیار رہنا ہے، غلط کامیں نہیں کرنا ہے، اللہ کی عبادت کرنی ہے۔ باقی دوستو، وۄنۍ کٔرۍزیو أمِس خٲطرٕ یِہوٚے دُعا، خدا کرِ أمِس جنت الفردوس عطا۔ وۄنۍ دِیِو بٲیِس اجازت، خدا حافظ۔